السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، ییٚتٮ۪س ہاوو تۄہہِ بہٕ اَکھ ویٖڈیو کِلِپ، تَتھ منٛز کیٛاہ چھِ اَکھ لٔڑکی وَنان کہِ أسۍ کیٛاہ ہٮ۪کو خانٛدرٕ پَتہٕ کٔرِتھ۔ دوستو، یُس زَن اِسلامَس منٛز حرام چھُ۔ دوستو، گۄڈٕ وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، اَتھ منٛز کیٛاہ چھِ یہِ لٔڑکی وَنان، تَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ وہ لڑکی انگیجمنٹ بھی ٹھکرا سکتی ہے، شادی کر کے ڈیورس بھی کر سکتی ہے، شادی کر کے ہسبینڈ کے ساتھ بوائے فرینڈ بھی رکھ سکتی ہے۔ وہ اس کی لائف ہے، she has a right to choose. You can judge her if you want, okay? I'm still saying you can judge her if you want, but دوستو، وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، اَتھ منٛز کیٛاہ چھِ یہِ لٔڑکی وَنان۔ دوستو، أمِس لٔڑکی مُتعلِق کیٛاہ چھِو تُہۍ وَنان، کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ أکِس ایپلِکیشن مُتعلِق، یَتھ پٮ۪ٹھ تُہۍ گَرِ بِہِتھ ہیٚکِو واریاہ زیادٕ پونٛسہٕ زیٖنِتھ۔ دوستو، تُہۍ ٲسِو گیمٕز گِنٛدان، گیمٕز گِنٛدان گِنٛدان ٲسِو تُہۍ واریاہ زیادٕ تھکان، لیکن اَتھ منٛز چھِ 70 پٕلس ایٚکسایٹِڈ گیمٕز، یِتھ کٲٹھۍ کرکٹ چھِ یِوان، لوٗڈو چھِ یِوان، سنیک رش چھِ یِوان، بیٚیہِ چھِ اَتھ منٛز واریاہ زیادٕ گیمٕز یِوان۔ دوستو، یِژھ تُہٕنٛز سِکِلٕز آسَن، تِژھ آسَن گیمٕز تہِ۔ زیٖنِو واریاہ زیادٕ کیش ریوارڈٕز، کٔرِو وِدڈرا تھرٛوٗ UPI، bank اکاونٹَس منٛز کٔرِو ٹرانسفر یا کٔرِو پے ٹی ایم تھرٛوٗ۔ گیمزٕے یوت نہٕ کینٛہہ، تُہۍ ہیٚکِو اَتھ پٮ۪ٹھ شاپِنگ کٔرِتھ۔ دوستو، وِنزوَس پٮ۪ٹھ ہیٚکِو تُہۍ ایسفالٹ، ماین کرافٹ، فری فایرٕکۍ اَمِکۍ کرنسی مِلیو تۄہہِ واریاہ کم دامَس۔ بِگ بازار، مِنترا، ڈامِنوز، ہاٹ سٹار تہٕ گانا، یِتھۍ یِتھۍ بڑٮ۪ن بڑٮ۪ن برینڈن پٮ۪ٹھ مِلنو تۄہہِ ڈسکاؤنٹ کوپنز۔ دوستو، بیٚیہِ چھِ اَتھ منٛز یِوان وِنزو سپِن ویٖل۔ دوستو، یُس تُہۍ گُمٲیِتھ ہیٚکِو، تَتھ پٮ۪ٹھ تہِ ہیٚکِو تُہۍ واریاہ زیادٕ ریوارڈز زیٖنِتھ۔ دوستو، اگر تُہۍ 10 دۄہن اَمیُک سپِن سٹِک کٔرِو کمپلیٖٹ، دوستو، تُہۍ ہیٚکِو اَتھ منٛز واریاہ زیادٕ زیٖنِتھ۔ دوستو، یِتھ کٲٹھۍ اَتھ منٛز سمارٹ فون چھُ یِوان، بیٚیہِ چھُ یِوان بایِک چھِ یِوان، بیٚیہِ چھُ یِوان وِنزو ویٖکلی جیک پاٹ۔ دوستو، یِمن ہُنٛد قۭمَتھ چھُ 25 لَچھ تام۔ دوستو، وٕچھِنۍ کیٛاہ چھُ، لِنک آسہِ ڈِسکرِپشنَس منٛز تہٕ کٔرِو ڈاوُن لوڈ۔ دوستو، بیٚیہِ کَرو أسۍ أکِس دردناک واقعہَس مُتعلِق کَتھ، یُس زَن سرینگرٕ نوگام آو آزٕ پیش أکِس لٔڑکَس سۭتۍ۔ دوستو، یُس زَن 24 وُہُر چھُ اوسمُت۔ دوستو، یہِ چھُ اوسمُت أکِس کُلِس آویزان، أہٕنٛز ڈیڈ باڈی چھِ ٲسمٕژ أکِس کُلِس آویزان۔ وُنہِ چھَنہٕ پَے کینٛہہ کہِ أمۍ چھا پَنُن پان پانَے مورمُت کِنہٕ یہِ چھُ کٲنٛسہِ مورمُت۔ دوستو، اگر اَتھ رِلیٹِڈ کانٛہہ تہِ اَپڈیٹ آسہِ، سُہ یِیِو تُہۍ ییٚتھۍ چینلہِ پٮ۪ٹھ، چینل تھٲیِو سبسکرایب کٔرِتھ۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھِ تۄہہِ سارنٕے خدا حافظ۔